عبدالاحد زرگر صٲبس، یِم تہِ کٔشیٖرِ منٛز مٔتۍ ملنگ تہٕ قلندر ؤتھمٕتۍ چھِ، یِم نہٕ مسجد ٲسۍ اژان کینٛہہ۔ کتھ گژھِ صاف آسٕنۍ، کتھ گژھِ آسٕنۍ۔ یِم ٲسۍ نہٕ مسجد اژان کینٛہہ، یِم ٲسۍ نہٕ پانٛژھ وقت نماز پران کینٛہہ۔ یہِ چھُ صاف۔ پانٛژھ وقت نماز ٲسۍ نہٕ یِم پران کینٛہہ۔ تیٚلہِ کیٛاہ بُنیاد چھِ یِمن متٮ۪ن ملنگن قلندرن ہٕنٛز؟ یعنی میانہِ وننُک مقصود چھُ، دینِ اسلامس منٛز چھا یِمن بُنیاد؟ کمن؟ تُہۍ کیٛازِ کھوژان وننس؟ ؤنِو متٮ۪ن، قلندرن، ملنگن۔ چھا صحیح؟ یا گژھِ سیوٚد اعتقٲدۍ بنُن، شرکُک فتوا رٹُن۔ شرکُک فتوا۔ نتہٕ گژھِ نہٕ منافق بنُن کینٛہہ۔ مےٚ چھُ اتھ کتھِ پٮ۪ٹھ یقین، یتھ أسۍ اعتقاد چھِ ونان، جوانن چھُ وۄنۍ سُہ اعتقاد ہیٚچھُن۔ شریعت چھُ ونان، پانٛژن وقتن اژ مسجدِ۔ سلطان صٲب بدنظرِ ژاو نہٕ مسجد کینٛہہ۔ تُہۍ چھِوا ییٚتہِ؟ بہٕ چھُس نہٕ تۄہہِ تُہنٛز بُنیاد ژھانڈان کینٛہہ۔ اَسہِ چھُ مسجدِ اَژُن۔ بہٕ چھُس کران متٮ۪ن، ملنگن، قلندرن ہٕنٛز کتھ۔ بہٕ چھُس صاف ونان، تِم یِم نہٕ مسجد چھِ اژان۔ تُہۍ چھِوا ییٚتہِ؟ کوٚڑوا تۄہہِ؟ مےٚ دِیِو کٔڑِتھ یہِ، بہٕ کَڑٕ پانے۔ تۄہہِ کھٔژوٕ شاید نِندٕر؟ جزاک اللہ۔ اصل چھُس بہٕ یژھان، یُس تُہۍ یور آیوٕ، صوفی و دستارِ حفظ کانفرنس، یہِ گوٚژھ تۄہہِ سمجھُن، یہِ 10-20 ؤری ہٮ۪تھ وٕچھِو نہٕ تُہۍ کُنہِ جایہِ صوفی کانفرنس۔ وٕچھوا کُنہِ جایہِ؟ اصل چھُ سون نعرٕ یِہوٚے، صوفی مشربٕے۔ تۄہہِ چھا سمجھ یِوان؟ یہِ گوٚژھ تۄہہِ روزُن ذہنس منٛز، حقیقت کیٛاہ۔ قرآنِ کریٖمٕکۍ پٔرۍ مےٚ کینٛہہ کلمات۔ بسم اللہ الرحمن الرحیم۔ خدا فرماوان، رجال۔ کیٛاہ؟ سبحان اللہ، سبحان اللہ۔ فرماوان، مرد چھِ تِم۔ مرد چھِ تِم۔ کیٛاہ؟ مرد چھِ تِم۔ لا تلہیہم تجارۃ ولا بیع عن ذکر اللہ۔ ییٚلہِ تِم سودا کرن، کینٛہہ کٕنن، کینٛہہ ہٮ۪ن مٔلۍ، سودا کران تہِ آسن نہٕ تِم ذِکرِ خۄداے نِش ژھیٚنِتھ کینٛہہ۔ سمجھٲیتو گۄڈٕنیتھ مےٚ یِہے کتھ، ذِکر کمہِ سۭتۍ گژھان؟ زیٚوِ سۭتۍ چھُ یہِ کتھ کران، کۭتِس ہٮ۪مہٕ یا کۭتِس کٕنہٕ۔ ذِکر کُس چھُس کران؟ کتھ کٔرِو۔ ذِکر کُس چھُس کران؟ اللہ پاک چھُ فرماوان، امہِ ساتہٕ تہِ چھِنہٕ یِم رب العزت سٕنٛدِ ذِکرِ نِش ژھٮ۪نہٕ گژھان۔ یہِ چھُ قرآن حض۔ عام چھِ ذِکر گژھان کمہِ سۭتۍ؟ کیٛاہ حض حضرت؟ ییٚلہِ نہٕ کٕہٕنۍ وۄتھِ تھوٚد، بے شک وۄتھی نہٕ کانٛہہ تھوٚد۔ امامسے خیال یِوان، مقتدی سٕنٛز چھَنہٕ کتھے۔ کِنہٕ نہ؟ پننہِ نمازِ ہُنٛد کِبر، یہِ کڑ أزۍ وٕنۍ ییٚمہِ دمہٕ ذہنہٕ منٛز نٮ۪بر۔ چٲنۍ نماز چھِ سۄ، یتھ منٛز نہٕ دل حٲضرٕے چھُ۔ لا صلاة الا بحضور القلب۔ یہِ چھُنہٕ حدیث کینٛہہ، یہِ چھُ اہل اللہ ہُنٛد قول۔ سۄ نسا چھَنہٕ نمازٕے یتھ منٛز نہٕ دل حٲضر آسہِ۔ یتھ منٛز نہٕ دل۔ اور یہِ چھُ قرآنٕے، ویل للمصلین۔ بے نمازن چھُنہٕ اتٮ۪ن، نمازِ گُزارن وول۔ قرآن ونان کمن؟ یِم نمازِ خٲطرٕ کھڑا گٔے۔ الذين هم عن صلاتهم ساهون۔ یِم گٔے نمازِ خٲطرٕ کھڑا۔ نماز چھےٚ کیٛاہ؟ نماز ونو کتھ؟ نماز گٔے کیٛاہ؟ الذين هم عن صلاتهم ساهون۔ أمِس نماز پرن وٲلِس، أمِس سجدٕ کرن وٲلِس، رکوع تہٕ قیام کرن وٲلِس، ییٚمِس نہٕ نمازِ ہٕنٛز حقیقتٕے چھِ خبر، خدا دپان، یُس پننہِ نمازِ نِش بے خبر، تٔمۍ سٕے چھُ وول۔ تٔمِس چھُ مجدد عصر، خضرِ وقت، حضرت علامہ اقبال رحمت اللہ تعالی علیہ فرماوان، نہ میں شاعر نہ شاعری میرا پیشہ، ان جوانوں کو رہبری کرنے کے لیے، سکھانے، سمجھانے، پڑھانے، سنانے کے لیے اللہ نے میرے دل میں شاعری کا الہام فرمایا۔ فرماوان ڈاکٹر صٲب، جو میں سر بسجدہ ہوا کبھی تو زمین سے آنے لگی صدا، تیرا دل ہے صنم آشنا، تیرا دل ہے صنم آشنا، تجھے کیا ملے گا نماز میں؟ کٲم کتھ چھِ؟ توجہ چھا؟ تمی فرمو قرآن مجیدن، نہ دی اتھٕ فٲیدٕ، نہ دِنَے أچھ فٲیدٕ، نہ دِنَے کن فٲیدٕ، نہ دی زبان فٲیدٕ۔ اصلاً، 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 اصلاً کُس چیٖز دی نفع؟ جوانا غور کر، میانہِ بایا غور کر، میانہِ بزرگا غور کر، میٲنۍ موجی، میٲنۍ بیٚنی، میٲنۍ کوٗری غور کر۔ رب فرماوان قرآنس منٛز، یوم لا ینفع مال ولا بنون، قیامتُک دۄہ نہ واتنایس نفع مال، نہ واتناونس نفع اولاد، تیٚلہِ کُس واتنایس نفع؟ الا من اتی اللہ بقلب سلیم۔ تی واتنایس نفع۔ خدایا کیٛاہ؟ ییٚمۍ پنُن دل اوٚن سلامت تھٲوِتھ، دارِ دروازٕ کٔرِن اَمِکۍ بنٛد، نہ دیُتُن اورٕ غٲرس اَژنہٕ، نہ وۄپرس، نہ پننِس، نہ پانس، نہ دیٖنس، نہ دُنیاہس، نہ اولس، نہ ٲخرس، کُنہِ چیٖزو نِش تھاوُن سلامت دِل۔ رۄب دپان، یِہوٚے دِل واتنایس نفع۔ صوفی مشرب، حنفی مذہب، حنفی مذہب، صوفی مشرب، زان شاہ، بادشاہ، زان شاہ، بادشاہ، زان شاہ، بادشاہ، زان شاہ، بادشاہ، زان شاہ، بادشاہ۔ تۄہہِ ما کھٔژوٕ نِندٕر؟ یہِ کُس چیپٹر چھُ؟ ہاں؟ کیٛاہ آوٕ تۄہہِ قرآنِ مجیٖد کہِ اَمہِ مقام سۭتۍ سمجھ؟ مرد چھِ تِم، ہاے ہاے ہاے، یِمن نہٕ سودا کرُن، کاروبار کرُن تسٕنٛدِ یاد نِش ژھٮ۪نہٕ کرِ کینٛہہ۔ تسٕنٛدِ یاد نِش۔ کتھ سودا کمہِ سۭتۍ کران یِم؟ توجہ چھا؟ ذِکِر کُس کران؟ توجہ چھا کِنہٕ نہ؟ یہِ گوٚو نا کلیئر؟ ذِکِر کُس کران؟ یہِ چھُ ترمذی شریف، کھوٗج مےٚ ییٚتھی۔ بیسیکلی اوس مےٚ موضوع بدل، حضرتو اوس فرمومُت، موضوع اوس بدل، لیکن تتھ موضوعس گوٚژھ آسُن واریاہ وقت۔ وۄنۍ سوٗنٛچ مےٚ گاڑِ منٛزٕے بہٕ کیٛاہ پرٕ، تہٕ یہِ گوٚو بہتر تہِ، امہِ سۭتۍ یی تۄہہِ صوٗفی کتھ سمجھ۔ یہِ چھِ ترمذی، اتھ منٛز پٔرِو تُہۍ اکھ روایت۔ حضرت عبداللہ رضی اللہ تعالی عنہ روایت کران۔ یاد تھٲیزیو، گۄڈٕنِچ کتھ، یہِ حدیث چھُنہٕ فیبریکیٹڈ، موضوع، من گھڑت۔ یہِ چھُ ترمذی شریفس منٛز، حدیث چھُنہٕ من گھڑت کینٛہہ، یاد رکھیے گا۔ کچھ محدثین صحیح کہتے ہیں، کچھ اس سے نیچے کا درجہ دیتے ہیں، لیکن من گھڑت روایت۔ حضرت عبداللہ رضی اللہ عنہ سٕنٛز روایت۔ اکھ شخص آو نبی پاکن نِش، دوٚپُن، قد کثرت علی شرائع الاسلام۔ بس غور سان بوٗزِو، غور سان بوٗزِو۔ أمۍ شخصن کوٚر عرض ٹاٹھہِ نبی صلی اللہ علیہ وسلم، شریعتٕکۍ احکام گٔے واریاہ زیادٕ۔ قد کثرت علی، مےٚ گوٚو بار، شریعتٕکۍ احکام گٔے واریاہ زیادٕ گوٚبۍ مےٚ پٮ۪ٹھ۔ ٹاٹھہِ نبی، تلہ پٔتِم برٛہِم لۄکٕٹۍ بٔڑۍ دٔچھُن کھووُر اَکہِ لٹہِ مےٚ ناکار سُنٛد دِل خۄش کرنہٕ خٲطرٕ۔ تَمہِ سۭتۍ کیٛاہ میلہِ تۄہہِ؟ بہٕ کرٕ دُعا، خۄدایا، یِمو کوٚرُے میون دِل خۄش، ژٕ کٔرۍ زِ یِہُنٛد دِل خۄش۔ اَکہِ لٹہِ سٲری، اَکہِ لٹہِ سٲری۔ یا حی۔ بلند، بلند۔ یا قیوم۔ یا قیوم۔ ٹاٹھہِ نبی، مےٚ گٔے شریعتٕکۍ احکام گٔے مےٚ پٮ۪ٹھ زیادٕ گوٚبۍ۔ یہِ چھُ عرض کران ٹاٹھہِ نبی، بہٕ چھُس مفہوم کران عرض۔ یہِ چھُ عرض کران ٹاٹھہِ نبی، بہٕ کیٛاہ کرٕ؟ مےٚ فرمٲیتو اَکٕے کتھ یۄس بہٕ تھپھ کرٕ۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ مےٚ فرمٲیتو اَکٕے کتھ یتھ بہٕ قسم رب العزت سٕنٛدِ عزتُک، اگر ترمذی شریف ییٚتٮ۪ن فزیکل بُک چھو کٲنٛسہِ، یوٗرۍ أنِو۔ بہٕ ہاوس حدیث پاک، ٹٲٹھۍ نبیَن دیُتُس واپس جواب، فرمونس بس ذِکر۔ ذِکر۔ یپٲرۍ ووٚن قرآنن، اتھ حدیثس منٛز فرمو حضور علیہ الصلوۃ والسلام أمِس، فرمونس ذِکر۔ مگر حدیثٕکۍ الفاظ چھِ ونان کۄس ذِکر یتھ نہٕ ژھٮ۪نٕے آسہِ۔ مےٚ ونیو اکہِ دۄہ پننِس اُستادس، مےٚ دپیومس، کرو کیٛاہ؟ دوٚپُن، کرُن کیٛاہ چھُ، تہِ چھُ کرُن، یہِ نہٕ ژھٮ۪نہٕ گژھِ خاندارنہِ نِش آرام کرنہٕ وِزِ تہِ۔ أسۍ چھِنہٕ نٮ۪مازِ منٛز حٲضِر۔ کتھ منٛز؟ یِمن متٮ۪ن ملنگن قلندرن أسۍ مخالفت چھِ کران، تِم اگر بیت الخلا تہِ اژن، تِم چھِ تمہِ ساتہٕ تہِ آسان رٔلِتھ۔ تِم نہٕ تمہِ ساتہٕ ژھٮ۪نان، ژٕ چھُکھ نٮ۪مازِ منٛز ژھیٚنِتھ۔ تِم اگر عریانے مستوراتن منٛز ترٛاوہوکھ، بہٕ چھُس نہٕ تنہا پننِس بیڈروٗمس منٛز چشمہٕ ہٮ۪کان پاک تھٲوِتھ۔ بہٕ چھُس نہٕ تنہا پننِس بیڈروٗمس منٛز، ذٲتی کمرس منٛز چھُس نہٕ بہٕ ہٮ۪کان پننہِ چشمہٕ پاک تھٲوِتھ۔ پنٕنۍ جوٲنی چھُس نہٕ ہٮ۪کان بے داغ بنٲوِتھ۔ تس صاحبِ حیدری گیریس کیٛاہ ونکھ، یُس ہمسایہِ کورِ أنٛدرٕ کنہِ روٚٹ، دوٚپنس، تنہا چھُکھ، کمزور چھُکھ، کرکھ مےٚ سۭتۍ صحبت تہٕ گوٚو ٹھیٖک، کرکھ نہٕ بدنام کرکھ۔ کانٛگ ترٛوو تٔمۍ اندر کُن بیوِس منٛز، سترٕے ژھُنُن زٲلِتھ۔ نہ ؤژھٕس دگ، نہ ؤژھ ودنٕے۔ اگر سٕژنہِ ہُنٛد ترٛس دِمہوے کرٛٮ۪کہٕ دِکھ، ژٕ کمن متٮ۪ن ملنگن تہٕ قلندرن ہٕنٛز چھُکھ کتھ کران؟ تۄہہِ چھا سمجھ یِوان؟ نیبرِمو ممالکو منٛز آیو دوستِ خدا۔ کیٛاہ؟ دوستِ خدا۔ کٔشیٖرِ ہُنٛد اوس سٲر کران۔ مُریٖدیٖن ٲسِس سۭتۍ۔ تتہِ ییٚلہِ تمہِ مُلکہٕ منٛز درٛاو، پیٚٹھۍ کِنۍ پوٚک جانور، مُریٖدن ترٛٲو جانورس نظر تہٕ نیست نابوٗد کوٚرُن نظرِ سۭتۍ، دوٚپنس، ژٕ کِتھ پٲٹھۍ پوٚکُکھ جانور میٲنِس پیرس پٮ۪ٹھ کِنۍ؟ سبحان اللہ۔ ییٚتٮ۪ن دِمہٕ بہٕ ضروٗری دیوبندی ریفرنس، امہِ سبہٕ یِم دیوبند تھاٹس سۭتۍ وابستہٕ جوان چھِ، وہ بھی سنے۔